آبس مہ کٔرِو اِسراف، آبس مہ کٔرِو. اگر وضو، وضو کۭتِس آبہٕ سۭتۍ چھُ کَرُن؟ وضو چھُ کَرُن اکھ مُد آبہٕ سۭتۍ. اکھ مُد آب کوٗتاہ گوٚو؟ اوٚڑ لیٖٹر کھۄتہٕ علاوٕ، ٹچِنٛگ اکھ لیٖٹر. زیادٕ کھۄتہٕ زیادٕ گژھِ وضوٗہس اندر گژھُن دوٗن لیٖٹر آب خرٕچ. بس اکھ مُد، اَڑِ لیٖٹر کھۄتہٕ علاوٕے پہم، دوٗن لیٖٹر، زیادٕ کھۄتہٕ زیادٕ اکھ لیٖٹر. اور غسلس اندر یُس آب چھُ خرچاوُن سُہ چھُ اکھ سا، اکھ سا گوٚو ژور مُد. ژور مُد گٔے قریٖبن قریٖبن کٔرِہُس تُہۍ ژور ضربِ دوٗن لیٖٹر یوٗتاہ آب چھُ خرچاوُن غسلس اندر مسلمانس. فرموکھ ییٚمہِ ترٛیہِ لٹہِ کھۄتہٕ علاوٕ وضوٗہس اندر پنٕنۍ اعضا چھٔلۍ. اکہِ لٹہِ تہِ ہٮ۪کو چھٔلِتھ، دۄیہِ لٹہِ تہِ ہٮ۪کو چھٔلِتھ، ترٛیہِ لٹہِ تہِ ہٮ۪کو چھٔلِتھ. أڑۍ انسان چھِ دپان اسہِ چھُنہٕ وارٕے یِوان، أسۍ چھِ سَتہِ سَتہِ لٹہِ چھلان. کٔژ کٔژ لٹہِ؟ سَتہِ سَتہِ لٹہِ، ٲٹھ ٲٹھ لٹہِ، ترٛےٚ لفظ فقط آسا. اکھ کٔر تٔمۍ نافرمٲنی، بیٚیہِ کیاہ کٔرٕن کٲم، بیاکھ لفظ تہِ بوٗدِو، وتہ ادا، بیٚیہِ کٔرٕن زیادٕ تہِ، وظلما، بیٚیہِ کوٚرُن ظلم. لفظ تھٲیِو یاد. ییٚمہِ وضوٗہٕکۍ اعضا ترٛیہِ لٹہِ کھۄتہٕ علاوٕ چھٔلۍ، ترٛےٚ لفظ فرمٲے حدیٖثس منٛز، فقط آسا وتہ ادا وظلما، اکھ کٔرٕن نافرمٲنی، بیٚیہِ ڈوٚل حد، بیٚیہِ کوٚرُن ظلم. عربی یس اندر چھِ ونان الماء هو الحياة فحافظ على حياته. یہِ تھٲیِو عربی یاد، الماء هو الحياة، آبٕے چھِ زندگی، پننہِ زندگی کٔرِو حفاظت. اگر نہٕ حفاظت کٔرِو پننہِ زندگی، تیٚلہِ گژھِ زندگی أجیٖرن، تیٚلہِ گژھِ زندگی کَمپلِکیٹِڈ، تیٚلہِ گژھن مُشکِلات. آب تھٲیِو صاف، یِم گنٛدٕ نالہِ مہٕ ترٛٲیِو یِمن کۄلٮ۪ن کُن کینٛہہ، یِمن نہرن کُن کینٛہہ، یِمن دٔریاون کُن کینٛہہ. امہِ خٲطرٕ کٔنِو باضٲبطہٕ طور آنٛگنس اندر، ییٚتہِ یہِ ڈمپ کٔرِو، گنٛدگی مہٕ پھٔہلٲیِو کینٛہہ. اِسلام چھُ اتھ سخت منع کران. اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیٖق.